اُمی چھِ ونان ظٲہری اعتبار کیٛاہ؟ اُمی چھِ ونان ان پڑھس ظٲہری اعتبار۔ ان پڑھ مطلب ییٚمۍ نہٕ پوٚرمُت آسہِ کِہیٖنۍ۔ ان پڑھ۔ تِم چھِ ونان، "ہے، بہٕ حظ چھُس ان پڑھ، مےٚ نہٕ حظ پَیی، بہٕ کتہِ حظ چھُس پٔرِوُن، بہٕ چھُس نہٕ پٔری نہٕ کینٛہہ، بہٕ کھولہٕ ہا کِتاب، بہٕ ونہٕ ہا۔" سوال چھُ یہِ کھڑا گژھان، کیٛاہ پیغمبر صٲب اوسا پرُن زانان کِنہٕ تِم ٲسۍ نہٕ پران؟ کیٛاہ تِم ٲسیا لیکھُن زانان، تِم ٲسۍ نہٕ لیکھان؟ سوال چھُ یُتھُے۔ اگر نہٕ تِم پرُن ٲسۍ زانٲنی، لیکھُن ٲسۍ زانٲنی، تہٕ تیٚلہِ ونو، دپو، تمیُک وجہ چھا، یہِ چھا عیب، نعوذ باللہ؟ یا اتھ چھُ باقٕے بیٚیہِ کانٛہہ وجہ؟ بس زٕ دلیٖل دِمہٕ بہٕ تہٕ بہٕ یِمہٕ پننِس مضموٗنس کُن تہٕ أسۍ کرو اختتام۔ گۄڈٕنِچ دلیٖل، نبی علیہ الصلوۃ والسلام چھِ زبردست دل تنگ سپدان، تکلیفن ہُنٛد دور چھُ، غارِ شریفس منٛز چھِ گژھان عبادت کرنہٕ خٲطرٕ۔ شفیق رفیق خاندارِنۍ، یِمن دۄہن اوس اکُے نکاح سپدمُت، ام المومنین حضرت خدیجۃ الکبریٰ۔ یہِ چھِ نِوان مختلف چیٖز، اتھ غارس تام واتناوان، نظر گُزر تھاوان، توجہ چھا سارنٕے؟ ہفتہٕ بعدن چھُنہٕ تشریف واپس انان کینٛہہ۔ حالت ایسی تھی کہ حضور علیہ الصلوۃ والسلام جب کھڑے ہوتے تو اتنا رو دیتے تھے کہ لوگ سمجھتے تھے کہ شاید قیامت آ جائے۔ وُنہِ اوس نہٕ صحابہٕ صٲبو ایمان اوٚنمُت، وُنہِ ٲسۍ نہٕ صحابہٕ صٲب پتہٕ پتہٕ پکان، کُنہِ سیٖزنس ٲسۍ سفر کران۔ اکُے شفیق پِتر، اکھ شفیق پِتر، حضرت شاہ ولایت سُنٛد باب صٲب، ناو کیٛاہ؟ حضرت، بڑِ ؤنِو، حضرت ابو، یِہوٚے اوس خیال تھاوان۔ پننِس فرزندس اوس ساوان حضور ہٕنٛدِس بسترس منٛز، پتہٕ اوس تھوٚد تُلان، توجہ چھا سارنٕے؟ پتہٕ اوس حضورن ساوان حضرت شاہ ولایت سٕنٛدِس بسترس منٛز، تاکہ اگر راتھ کیُتھ یی کانٛہہ قتل کرنہٕ خٲطرٕ، حضرت علی گژھِ شہید گژھُن، مگر نبی گژھِ نہٕ شہید گژھُن۔ اب توجہ رکھنا، یہِ ٲس کیفیت۔ أتھۍ حالتس منٛز آو جبریل امین۔ کیٛاہ آو؟ اگرچہ اتھ پٮ۪ٹھ بٔڑۍ بٔڑۍ مولوی وٕنکیٚنس چھِ، بٔڑۍ بٔڑۍ علماء ونان، اتھ روایتس نسا چھنہٕ دلیٖلٕے نعوذ ذالک، مگر ساروی کھۄتہٕ اہل سنتٕچ عظیٖم کتابہِ منٛز صحیح بخاریس منٛز چھِ روایت موجود۔ بیٚیہِ صحیح روایت، متفق علیہ حدیث۔ حضور علیہ الصلوۃ والسلام چھِ غارس منٛز، اتھ غارس کیٛاہ ناو؟ تیٚلہ کس کس تمنا؟ غار شریفس منٛز تشریف اوٚن ملکن۔ أمِس ملکس کیٛاہ چھُ ناو؟ ؤنِو سا بڑِ بڑِ۔ جبریل امینس اوسا امہِ برونٛٹھ نبی صٲب زانان کِنہٕ کِہیٖنۍ؟ دپ زانان اوسُس۔ لیکن امہِ دۄہ ییٚلہِ أمۍ تشریف أنۍ، أمۍ أنۍ دۄیو ارادتو تشریف۔ گۄڈٕنِچ وحی الہیت، پیغمبرس چھُنہٕ آسان اکُے طریقہٕ پروردگارس سۭتۍ کتھ کرنُک۔ کیٛاہ امہِ برونٛٹھ ٲس نا وحی گژھان نٲزِل؟ امہِ برونٛٹھ اوس نا کلام سپدان؟ صرف قرآنی صورتس منٛز یۄس وحی آیہِ، سۄ آیہِ امہِ پٮ۪ٹھٕ۔ امہِ پتہٕ مگر گۄڈٕنِچ وحی آسہٕ صحیح خوابو ذٔریعہٕ وسان۔ صحیح بخاری چھُ گواہ، صحیح خواب ٲسۍ وحی کِس صورتس منٛز آسان۔ اس کے بغیر بھی 12 رستے ہوتے ہیں۔ کتنے؟ 12 زاویوں سے پیغمبر خدا سے بات کر سکتا ہے۔ اس میں ایک ذریعہ وحی ہے، 11 ذریعے اور ہیں۔ اس میں الہام بھی ایک ذریعہ ہے، پیغمبر کا وجدان بھی ایک ذریعہ ہے۔ کبھی میں اس پر بولوں گا۔ امی اکہِ ذریعہٕ آو جبریل امین امہِ دۄہ کتھ منٛز؟ غارس۔ تُلِو اتھ تھوٚد۔ کتھ منٛز؟ کیٛاہ ہٮ۪تھ؟ اتہِ وُچھُن نبی علیہ الصلوۃ والسلام۔ سلام کلام کوٚرُن، وۄنۍ کِتھ پٲٹھۍ اوس کرُن؟ تہٕ امہِ پتہٕ ووٚننس، دوٚپنس، یا رسول اللہ۔ دوٚپنس، اقرا۔ کیٛاہ؟ ؤنِو بٔڑۍ بٔڑۍ بٔڑۍ۔ کیٛاہ؟ اقرا۔ حضور علیہ الصلوۃ والسلام فرموس جواب، ما انا بقارئ، بہٕ چھُس نہٕ پرن وول۔ اب لفظ سمجھنا، ما، بہٕ چھُس نہٕ پرن وولٕے کِہیٖنۍ۔ اتہِ درٛاے زٕ معنی۔ یا فرمونس، بہٕ چھُس ان پڑھ، مےٚ چھُنہٕ پوٚرمُتُے زانٛہہ، لیکن بہٕ چھُس تٔمِس مفتیس یہِ سوال کران، یُس دُنیہکٮ۪ن کوٗنن کوٗنن منٛز چھُ دعویٰ کران علمُک۔ مےٚ وَن سا ژٕ، حضوٗرو فرمومس، بہٕ چھُس نہٕ پرن وول، بہٕ پرٕ نہٕ۔ یہِ چھا مُراد کِنہٕ بہٕ چھُس ان پڑھ، مےٚ چھُنہٕ پرُن تگان؟ اگر مُراد آسہِ ان پڑھ، مجھے پڑھنا نہیں آتا، تو پھر ضروری بات ہے جبریل کے پاس کوئی صحیفہ، کوئی کتاب یا ورق کی صورت میں لکھا ہوا قرآن ہونا چاہیے تھا۔ وہ دکھا کر نبی علیہ السلام اسے فرماتا، میں تو پڑھنا ہی نہیں جانتا، مجھے آتا ہی نہیں، حروف تہجی کی جان و پہچان ہی نہیں، میرے سامنے آپ اوراق کھولو گے، میں کیسے پڑھوں گا؟ لیکن اس نے تو پڑھا تھا، اس نے کہا تھا، تو پڑھ یا رسول اللہ۔ میں نے پوچھا، جبریل، کتاب سے پڑھنا ہے؟ کہا، نہیں، جو میں کہوں گا وہ پڑھنا ہے۔ ارے، وہ پڑھنے کی تشخیص مصطفیٰ کے لیے خاص کا ہے۔ اگر کوئی بھی کسی کو کچھ پڑھانا چاہے، سامنے کان میں بول کر، اس کے لیے پڑھا ہونا شرط ہی نہیں، اقرا ہی تو پڑھنا تھا۔ نبی نے فرمایا، میں پڑھنے والا نہیں۔ اس نے پھر کہا، یا رسول اللہ، اقرا، پڑھ لیجئے۔ حضور نے فرمایا، میں نہیں پڑھنے والا۔ تیسرے بار جبریل سمجھ گئے کہ یہ مجھ سے نہ پڑھے گا، یہ میری بات نہ مانے گا، کیونکہ اسے عادت ہے، یہ کسی کا طالب علم نہیں، یہ کسی سے پڑھا ہوا نہیں، یہ دنیا کے کسی دستور کو نہیں پڑھتا، اس نے خدا سے، خود عرش سے پڑھا ہے، خود خدا سے پڑھ کے آیا، اس لیے میں اس سے کیا پڑھاؤں؟ اس نے کہا، میرے مصطفیٰ، گلے لگایا، کہا، میں نہیں بولتا تو تو پڑھ، اقرا باسم ربک الذی خلق، وہی خدا کہتا ہے پڑھ، میں تمہیں کیا پڑھاؤں، تمہیں خدا پڑھا چکا ہے۔ سنیے، سنیے میری بات کو، وقت نہیں ہے۔ گوٚو، پرن وٲلۍ سٕنٛدِ خٲطرٕ چھِ دلیٖل آسان کتاب۔ حضوٗرو فرموو، بہٕ پرٕ نہٕ ژےٚ نِش کینٛہہ، کیازِ بہٕ چھُس خدا صٲبن پرنومُت۔ یہِ کۭژاہ شرمہِ ہٕنٛز کتھ چھِ کہِ ییٚمۍ شیدائی صٲبن آسہِ کٲنٛسہِ پروفیسرس نِش پوٚرمُت، منیر صٲبن آسہِ پننِس کٲنٛسہِ استادس نِش پوٚرمُت، ییٚمۍ آسہِ جامعہ قادریس منٛز پوٚرمُت، ییٚمۍ آسہِ جامعہ کشمیر یونیورسٹی منٛز پوٚرمُت۔ لیکن میں آپ سے پوچھنا چاہتا ہوں، کسی سے تو پڑھے ہو نا؟ ہے تو پڑھے۔ ییٚلہِ تُہۍ کٲنٛسہِ نِش چھِو پران، تُہۍ چھِو ونان، أسۍ حض چھِ پٔرمٕتۍ۔ تو میرا سوال ہے کہ مصطفیٰ خدا سے خود پڑھا ہے، وہ کسی بندے سے نہیں پڑھتا۔ اس لیے جبریل علیہ السلام کے پاس بھی صلاحیت پڑھانے کی نہ تھی جو حضور کو پڑھا سکے۔ اس بنیاد پر اس سے کہتے ہیں امی۔ توجہ چھا سارنٕے؟ گرامر کہِ اعتبار، بنیاد کہِ اعتبار، لغت کہِ اعتبار چھِ ونان۔ مےٚ کُن چھا توجہ؟ ہے ہے، یتھ تُہۍ ونان چھِو نا مشتق۔ امہِ اعتبار چھِ مشتقی قٲعدٕ یہِ آسان کہِ یۄس شے ییٚمہِ جایہِ پٮ۪ٹھ چھِ یِوان، سۄ چھِ تمہِ جایہِ سۭتۍ یِوان پہچاننہٕ۔ مثلاً، نیٚبرٕ کنہِ اگر بیٚیہِ کُنہِ علاقس منٛز گُلزار صٲب آسہِ، دپنس، یہِ حض گوٚو بڈگٲمۍ صٲب، بڈگٲمی صٲب، تی ہا؟ أمِس ونان، ہاں، چھِ فلٲنۍ صاحب سوپوری، فلٲنۍ صاحب گاندربلی، فلٲنۍ صاحب، یہِ ہسا کرالواری۔ توجہ چھا سارنٕے؟ تُلِو اتھٕ تھوٚد سٲری۔ ؤنِو اکہِ لٹہِ سبحان اللہ۔ شاہ عبدالحق صاحب، محدث مگر دہلوی، بجنوری۔ تی ہا، اعظمی، اگر زم گاڑو۔ أسۍ چھِ سے بغدادی، بغدادُک، مدنی کتیُک؟ حضور علیہ السلام چھِ ونان امی۔ پھر امی ہے کیا؟ اے شاباش، امی ہے کیا؟ تُلِو اتھٕ تھوٚد۔ توے ووٚن حضور علیہ الصلوۃ والسلامو، اتھ پٮ۪ٹھ کوٗتاہ بوٚڑ شعر ووٚن علامہ اقبالن۔ واہ، کٔڑِو اتھ نٮ۪بر سٲری۔ دوٚپُن، لوح بھی تو، قلم بھی تو، تیرا وجود۔ الوجود الکتاب۔ دوٚپُن، کائنات کیو لوٗکو، یِمن تہِ علم میوٗل، یہِ کتہِ سا میوٗلوٗ؟ دوٚپُن، یہِ میوٗل تس پیغمبر سٕنٛدٮ۪ن قدمن منٛز، یُس پیغمبر خداین پرنٲوِتھ سوٗز۔ ماڈریٹ، جدید، امپیکٹ وول جواب بوٗزِو یہِ کہِ 1400 ؤرین برونٛٹھ آے 123,999 پیغمبر کم بیش، تی یا؟ تتھ دورس منٛز ٲسۍ، گٔے نا ساسہٕ واد ؤری، تہٕ تتھ دورس منٛز اوس نہٕ وُنہِ لالٹیٖن ایجاد ہٮ۪کان گٔژھِتھ۔ مایک تہٕ بیٚیہِ شمسی توانٲیی کتہِ گژھِ؟ مےٚ کُن چھا توجہ؟ سارنٕے چھِ گُزٲرِش، دِل کھوٗلِتھ کرنو بہٕ تراب مسجدِ چندٕ۔ کٔرِو اَتھ تھوٚد سٲری۔ آز وٕچھِو تُہۍ 1400 ؤرین منٛز، 1400 ؤرین منٛز، وۄنۍ گژھِ نہٕ میتن ترٛاوٕنۍ اندر یِہوٚے یہِ قبرِ منٛزٕے موبایل، دَپنَس، ییٚمہِ ساتہٕ تۄہہِ روح یِیو، روح، تَمہِ وِزِ کٔرۍزیو توتہِ مےٚ سۭتۍ 5 مِنٹَن کَتھ۔ اَتھ چھُ خصوٗصی 8G، 18G لٲگِتھ سِم۔ مےٚ گژھِ معٲفی اَمہِ خٲطرٕ دِنۍ۔ بہٕ حظ، تِکیٛازِ لُکھ چھِ تُکنُے دَپان۔ أزکِس دورس منٛز چھِ ہارٹ ٹرانسپلانٹ کرُن اوس لۄکٕٹ کتھ، وۄنۍ چھِ دپان کلے بدلاوُن۔ تۄہہِ آوا مےٚ کتھ سمجھ؟ 1400 ؤری چھُ لۄکُٹ اکھ ٹایم ظٲہری، لیکن 1400 ؤری برونٛٹھ کۭتۍ پیغمبر آے، تتھ دورس منٛز کیازِ سپُد نہٕ یہِ کینٛہہ؟ امیُک وجہ چھُ یہِ، پیغمبر سٕنٛدِ بعثت وِزِ، هو الذي بعث في الأميين رسولا۔ اس کی وضاحت یہ ہے کہ ییٚلہِ تٔمۍ سوٗز اُمی رسول، وہ رسول تمام علوموں کی ماں، اس کا قلب مبارک ہے۔ تمام علم اس کے وجود سے پھوٹ پڑے۔ بگ بینگ ٹائپ کا ایک علمی ایکسپلوژن کائنات میں ہو گیا۔ کہا، مصطفیٰ، جو ادھر تمام نبی نہ لے کے آئے، ایک وہ تو لے کے آیا، ایک وہ سارا لے کے آئے جو نبیوں کے پاس تھا۔ اس بنیاد پر کہتے ہیں انہیں امی۔ کہِ کینٛژھا، أسۍ چھِنہ وَنان، ہے، ماجہِ زٔمیٖن منٛزٕے چھُ سورُے نیران۔ امی امیت منٛز چھُ سورُے درٛامُت ظٲہِر۔ یہ امی ہونا عیب نہیں ہے، بلکہ یہ ہونا کہ اس میں کاملیت ہے، اکمل ہے، اکمل سے بھی اکمل اور افضل ہے۔